الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. پننہِ صحت سلامتی خٲطرٕ، پننٮ۪ن بچن ہٕنٛدِ صحت سلامتی خٲطرٕ، ییٚمہِ محلہٕ کہِ صحت سلامتی خٲطرٕ، کٔشیٖر خارج ہٕنٛدِ صحت سلامتی خٲطرٕ پرو یک زبان۔ بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر. وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. سلام هي حتى مطلع الفجر. اللهم اغفر للمؤمنين والمؤمنات والمسلمين. بنانِ حضرت عباس علمدار کربلا علیہ السلام والسلام پرو أفضل الصلوات۔ اللهم صل على محمد. مولوی صٲب نِنہِ سارے ثواب خٲطرٕ پرو بنانِ امیر المومنین مشکل کشا علیہ الصلوۃ والسلام، بنانِ فاطمہ زہرا سلام اللہ علیہا، زٕ مرتبہ بلند صلوات۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. الہی خداوندا، مجلس پنٕنۍ۔ آمین۔ مجلس کرُن مجلس نور۔ آمین۔ صاحب نظر نظر۔ آمین۔ مجلس ہُنٛد سٲنۍ دینی و دنیاوی حاجات۔ آمین۔ الہی خداوندا، اَسہِ دِن تاج اللہ آز کربلا۔ آمین۔ سٲنۍ مشکل کُشا، سانٮ۪ن مشکلات کر آسان۔ آمین۔ الہی خداوندا، میون بھائی، جوان تِہنٛز قبر کر ژٕ نور۔ آمین۔ اسباب اموات کر داخل جنت۔ آمین۔ سرمے خانہ آباد کر، سٲلِم خاندان ہمیشہ آباد۔ آمین۔ حاضرین خاندان ہمیشہ آباد۔ آمین۔ محلہٕ تھاوُن ہمیشہ آباد۔ آمین۔ سرمے علی اکبر علیہ السلام سٲری جوان رٔچھِتھ آز کربلا۔ آمین۔ سرمے پوٚتُر مٲلِس، پوٚتُر مٲلِس فاطمہ زہرا سلام۔ پرٛٮ۪تھ کٲنٛسہِ پوٚتُر مٲلِس، پوٚتُر ماجہِ تھاو ژٕ سایہِ بہار۔ آمین۔ یِم بے اولادن کر صالح اولاد۔ بے روزگار جوان چھِ پرٛٮ۪تھ أکِس کر ژٕ روزگار عطا۔ آمین۔ الہی خداوند، اَسہِ سارنٕے کر زیارت شہدائے کربلا نصیب۔ آمین۔ اَسہِ جنت بلا کر نصیب۔ آمین۔ الہی خداوند، سانہِ عہد کرُن سٲنۍ مجلس منظور۔ آمین۔ سٲنۍ دیٖدار سۭتۍ کرُن سانہِ گۄناہ کار چشمہٕ پر نور۔ آمین۔ اسلامس دِ رواج۔ آمین۔ دین محمد تھاوُن برقرار۔ آمین۔ سون رہبر بُزرگ تھاوُن باصحت باسلامت۔ آمین۔ سُہ کرُن پننِس مِشنس منٛز کامیاب۔ آمین۔ محمد و آلہ وسلم۔ اللهم صل على محمد وآل محمد۔ ٹایم چھُ بالکل کم، خدا کرِ قبول۔ رۄبِ صٲبن چھِ مسجد پَرٕنۍ۔ مولوی صٲب چھُ انشاءاللہ، تٔمِس تھٲیِن خداوندِ کریم باصحت و باسلامت۔ تعظیمہ تھاوو فاطمہ زہرا سلام اللہ علیہا۔ یِتھ کٔنۍ چھُ یَتھ مجلِسہِ منٛز اَژُن، فاطمہ زہرا لٔج وٕنکیٚس یاد مٲنۍ۔ یَتھ سَنے وَلہٕ کینٛہہ رٮ۪تھ گژھو ییٚمہِ مجلِسہِ منٛز۔ وۄنۍ چھُ محرم تہِ، آز کرو أسۍ ابتدا۔ صل على محمد وآل محمد۔ زٔمیٖنہِ کالس خیال گژھان، پرٛٮ۪تھ کُنہِ زٔمیٖنہِ کھوٚتُس بہٕ بالا۔ تان کیٛاہ چھُ سپدان خۄداے سٕنٛدِ طرفہٕ؟ تانہِ زبانہِ اوسُم پَرُن، اَتھ دِیِو فرمٲیش، یہِ وٲتِو ٹایم بِلکُل کَم۔ کیٛازِ کٲنٛسہِ ہُنٛد دِل اَنُن بجا، یہِ چھُ واریاہ کینٛہہ۔ فاطمہ زہرا کَرِ اَسہِ مجلِس۔ تانہِ زبانہِ۔ سر بہ سر خطایہِ چمن راے۔ خداوندِ کریم ونان زمینہِ کعبس۔ کیٛاہ چھُس ونان؟ مےٚ چھُ دیُتمُت زمینہِ کربلاہس مےٚ چھُ دیُتمُت زمینہِ کربلاہس۔ پرٛٮ۪تھ کُنہِ زٔمیٖنہِ کھۄتہٕ چھُ مےٚ بالا درجہٕ دیُتمُت، سُہ گوٚو زٔمیٖنہِ۔ وٕنکیٚس اِمام حسن پنٕنۍ دِل وَنان، یہِ حال زٲنِتھ وٕنکیٚس یہِ۔ اکھ نظر کران یہِ حضرت۔ یِمن حظ بیٚیہِ، یِمن حظ بیٚیہِ، یِمن حظ بیٚیہِ۔ بوٗزتو، مےٚ چھُ دیُتمُت زٔمیٖنہِ کربلاہس۔ کھۄتہٕ بالا درجہٕ دیُتمُت زٔمیٖنہِ۔ وۄنۍ وَنو ودان ودان، وٕنکیٚس چھِ زٲیِر تہِ پَکان کربلا۔ زٲیِر پَکان کربلا، اِمام حُسین یِوان کربلا۔ مےٚ چھُ دیُتمُت زٔمیٖنہِ کربلاہَس۔ ییٚمہِ ساتہٕ خۄدایَن عرش بنوو، عرش، اَمہِ منٛز کوٚرُن اکھ ٹُکرا۔ سُہ کُس ٹُکُر اوس؟ زٔمیٖنہِ کربلا۔ عرشہِ پٮ۪ٹھ ملک وسان، صلوات سوزان، درود سوزان زٔمیٖنہِ کربلاہَس۔ یِم تہِ انبیاء پیغمبر اَمہِ کربلا پٮ۪ٹھ گُزر گوٚو، تِمن اوس دِل گژھان تنگ، اما أسۍ کتھ جایہِ پٮ۪ٹھ؟ حضرت ابراہیم علیہ السلام کربلہٕکہِ زٔمیٖن پٮ۪ٹھ گُزر گژھان، گُرِس لگان ٹھوکرٕ۔ حضرت ابراہیم پٮ۪وان بیٚیِس کربلہٕکہِ زٔمیٖن، سرس یِوان زخم، خوٗن گژھان جٲری۔ پنٕنۍ اَتھٕ تُلان خۄدایَس کُن، میانہِ خۄدایہِ، مےٚ کُس خطا چھُ کوٚرمُت؟ مےٚ کُس سرزد گوٚو کہِ مےٚ آو زخم سرس، بہٕ پیوٚوُس یتھ زٔمیٖن۔ فصیح زبان گوٚو گُر، فصیح زبان۔ حضرت ابراہیم سُنٛد گُر، پیغمبر سُنٛد گُر گوٚو فصیح زبان۔ زبان دِژٕس خۄدا۔ دوٚپُس، یا خلیل اللہ، ژےٚ چھےٚ نا پتہ ژٕ کٔمِس زٔمیٖن پٮ۪ٹھ چھُکھ پکان؟ یتھ ونان چھِ زٔمیٖنہِ کربلا۔ ییٚتہِ گژھِ شہیٖد نواسے رسول امام حسین۔ فصیح زبان گژھان۔ نواسے رسول شہیٖد یتھ زٔمیٖن۔ یُس یہِ چون خوٗن پیوٚو یتھ زٔمیٖن پٮ۪ٹھ، ژےٚ کٔرٕتھ پنٕنۍ حق ادٲیی۔ یہِ رلہِ امام حسین سٕنٛدِس خوٗنس سۭتۍ۔ حضرت موسیٰ، حضرت یوشع پیغمبر علیہ السلام زٔمیٖنہِ کربلا پٮ۪ٹھ گُزر گژھان۔ حضرت موسیٰ بوٗٹھ آسان پایہِ مُبارکن یِہوٚے پھٹان۔ کوٚنٛڈ اژان حضرت ابراہیمس پایہِ۔ کوٚنٛڈ اژان۔ خوٗن گژھان جٲری۔ خۄدایس کُن اکھ ترٛاوان، خۄدایہِ، مےٚ کُس خطا گوٚو، مےٚ گوٚو خوٗن جٲری۔ خۄداے سُنٛد فضل۔ دوٚپنس، موسیٰ، ژےٚ چھےٚ یہِ پتہ ژٕ کتھ زٔمیٖن پٮ۪ٹھ، ژٕ چھُکھ زٔمیٖنہِ کربلاہس پٮ۪ٹھ۔ ژےٚ تہِ کٔرٕتھ پنٕنۍ حق ادٲیی، چون خوٗن پیوٚو زٔمیٖنہِ کربلاہس۔ امیر المومنین مشکل کشا علیہ الصلوۃ والسلام، وۄنۍ گوٚو زُو ٹایم چھُنہٕ کینٛہہ۔ امیر المومنین مشکل کشا علیہ الصلوۃ والسلام جنگِ سفینہ کٔرِتھ یِوان واپس۔ اصحاب آسان سۭتۍ، فوج آسان سۭتۍ۔ ییٚمہِ ساتہٕ واتان دریایہِ فرات کہِ بَٹھِ بَٹھِ آسان پکان مولا امیر المومنین۔ ابن عباس آسان سۭتۍ سۭتۍ۔ ییٚمہِ ساتہٕ اَتَس واتان مولا امیر المومنین بیٚہوان پتھر دریایہِ فرات۔ زار زار ودان، زار زار ودان۔ ابن عباس۔ وۄنۍ کٕہٕنۍ چھُنہٕ وَنان مولا امیر المومنین، یا امام، ژٕ کیٛازِ چھُکھ وَدان؟ ژٕ کیٛازِ چھُکھ وَدان؟ ساروی لوگ وَدُن۔ امام چھُ وَدان، پَتہٕ چھِ وَدان سٲری۔ ابن عباس اوس، سانہِ مولا، ژٕ کیٛازِ وَدان؟ ژٕ کیٛازِ أچھ شاران؟ مگر کوتاہ ہورُن أچھ، سیٖنے مُبارک پٮ۪ٹھ چھِ أچھ پکان۔ دوٚپنَس، ابن عباس، اگر بہٕ وَنَے، أچھ کَتَس چھِ وٕنکیٚنَس؟ ہٮ۪ککھا بوٗزِتھ؟ سانہِ مولا، اَسہِ وَن، ژٕ کیٛازِ یوٗتاہ زارٕ پارٕ وَنان؟ أسۍ حظ چھِ نَیہِ یَتھ وَنان نَیہِ نٮ۪ماز۔ ژٕ چھُکھ پَتہ، میٲنِس حُسینَس ہسا گٔے ییٚتی ترٛیش۔ میٲنِس حُسینَس آیہِ سرِ اَتھر جُدا کرنہٕ۔ سُہ آسہِ ترٛیشہِ ترٛیشہِ کران، مگر ترٛیش نہ دِنَس نہٕ۔ أمیٖر المومنیٖن تہِ گوٚو۔ بہٕ وَنو تۄہہِ زُو بَلا گوٚو تۄہہِ بَلاے۔ تُہٕنٛدۍ دِل وٲتۍ کَرٕ بہٕ۔ تۄہہِ کَرنو فاطمہ زہرا۔ بَس، أتی کَرٕ۔ وۄنۍ کیٛاہ وَنان کربلہٕچ زٔمیٖن؟ کیٛازِ بہٕ چھُس نا اِمام حُسین پَکان، نزدیٖک چھُ وۄنۍ کربلا۔ تیٚلہِ وَنان نا لیلہٕ کران وۄنۍ محاذو۔ وَلہٕ وَدان وَدان اِمام حُسین نزدیٖک کربلاہَس۔ کربلا کران اِنتظار، مےٚ واتہِ آگہٕ اِمام حُسین۔ اَدٕ دِنہِ دار۔ کربلا ودان۔ چھُم دربار شاہ حسین۔ تُہنٛزن چشمن درٛاو امام حسین مدینے پٮ۪ٹھ کربلا کِتھ کٔنۍ درٛاو؟ تِم کیٛاہ ترٛٲوِتھ۔ فقیرا دِکھنہٕ حض خواب۔ یہِ حض خواب امام حسینس ناوس پٮ۪ٹھ۔ گۄڈٕنیُک دٲرِم ؤتھِو سٲری امام حسینس ناوس پٮ۪ٹھ خواب۔ ییٚمہِ ساتہٕ کربلا ووت، تہِ کیٛاہ ترٛٲو۔ ییٚلہِ ووت کربلا، تہِ کیٛاہ ترٛٲو۔ ییٚلہِ کربلا ووت امام حسین، ییٚلہِ سپُد ناچار، کربلا وٲتِتھ گوٚو ناچار امام حسین۔ ییٚلہِ سپُد ناچار، ہٮ۪تھ بٲے بنٛد یار۔ ییٚلہِ سپُد ناچار، ہٮ۪تھ بٲے بنٛد یار۔ امام حسینس ووٚن، بہٕ وَنہٕ خاک حض تھٔکِر اَتہِ حض خاک۔ کیٛاہ کوٚرُکھ امام حسینس؟ مےٚ چھُنہٕ باسان وۄنۍ کیٛاہ بیٚہہِ کانٛہہ پتھر۔ کیٛاہ کوٚرُکھ امام حسینس کربلا وٲتِتھ؟ کیٛاہ کوٚرُکھ؟ اللہ اکبر۔ مدینہٕ کوٚرُکھ غلاف، اوٚنکھ کربلا، وۄنۍ گوٚو خیال کٔرِتھ سوال۔ ییٚمہِ ساتہٕ کربلا اکھ زٔمیٖن، أسۍ چھِ دۄیہِ دۄہہِ نیرُن کربلا۔ وَن پانے، وَن پانے، وَن پانے۔ مدینہٕ کوٚرُکھ جلا، اوٚنکھ کربلا۔ کٔرِتھ سوال۔ ییٚمہِ ساتہٕ ووت کربلا۔ ہٮ۪تھ بٲے تہٕ گبر کربلا۔ ییٚلہِ ووت حجتِ خۄداے۔ ییٚمہِ ساتہٕ کربلا ووت، کیٛاہ سپُد؟ گوس رُشد برٛونٛہہ پکن اصلا، گوس ادٕ تمہِ زٔمیٖنُک ناو پرٛژھِ امامِ زمان۔ عرض کوٚرہس سانہِ مولایہِ۔ امام کران، أسۍ کتھ زٔمیٖنہِ پٮ۪ٹھ وٲتۍ؟ یہِ کٔرِو معلوٗم، کیٛاہ چھِس ونان؟ دوٚپُس، یا حسین، اکھ کاظریہ، بیٚیہِ اکھ گازریا، بیٚیہِ شاہہِ کُلچرا، بیٛاکھ ناو چھُس میانہِ ناو۔ امام حسین ونان یورٕ یِمن، میانہِ امہِ سوا چھُس کانٛہہ ناوا بیٚیہِ چھُس۔ ساتہٕ کربلُک ناو بوٗز مسجدِ کربلا۔ دوٚپنکھ، یہِ چھُ میون ٲخری پڑاو۔ یا عباس، ییٚتی لگاو۔ جنابِ زینب آیہِ بُتھِ کِنۍ بٲیِس۔ سانہِ بایہِ کِژھ خوفناک جاے چھِ۔ أسۍ کوٚت وٲتۍ؟ أسۍ بیٚنہِ دٔلیٖل۔ صبر، صبر تھٲیِو، صبر۔ مےٚ چھُ بٔڑۍ بابن یی ووٚنمُت، ییٚمہِ ساتہٕ کربلا واتکھ، سُہ چھُ ٲخری منزل۔ مےٚ چھُ بٔڑۍ بابن رسوٗلِ خۄدایَن فرمومُت، تَتَس کٔرۍ زِ ٲخری منزل چھُ چون۔ امام حسین کربلا کِس میدانس منٛز بیٚہوان پتھر۔ پتھر بیٚہوان۔ سٲری یار یاور انصار بٲے گوٚبر أنٛدۍ أنٛدۍ امام حسین۔ امام حسین ودان زار زار۔ نظرہ کران علی اکبرس، نظرہ کران حضرت عباسس، نظرہ کران پننہِ بیٚنہِ جنابِ زینب۔ کیٛاہ وَنان؟ امام پاکہِ ژاو کربلُک امام پاکہِ ژاو کربلُک ناو۔ گٔے سٲری بے حال، کٲنٛسہِ روٗد نہٕ۔ ہے، بہٕ حظ وَنہٕ تۄہہِ زُو چانہِ۔ ہے، ووٚنمو حظ زُو تۄہہِ خاکہِ یوٗرۍ یِمَے۔ بہٕ حظ مَتھان تہِ خاکہِ، وۄنۍ حظ مےٚ یاد، وۄنۍ حظ پیٚو مےٚ کربلاہَس منٛز سۄ بے۔ سٲری بے حال۔ اِمام سٕنٛدِ وقتہٕ زار زار ودان۔ دوٚپُس، یا عباس، وَن یہِ، ژےٚ چھے پتہ، ییٚتہِ یِیہِ خٲمن نار گنڈنہٕ۔ میانہِ سکیٖنس ٹاٹھہِ کورِ یِن گوشوار کڑنہٕ۔ زنجیرٕ زولان یِنم لولہٕ گوٚبرس بیمارِ کربلاہس کڑنہٕ۔ شام کُن نیرن ییٚتہِ پٮ۪ٹھٕ جنابِ زینب۔ تاراج گژھِ خوٗن سون یہِ ہاتھ یتھ کربلا کِس میدانس۔ مگر کیٛاہ کوٚر ییٚمہِ ساتہٕ ووت عاشورہ، کیٛاہ کوٚرُکھ امام حسینس؟ مٲرۍ ہس پٲے۔ کیٛاہ کوٚرُکھ امام حسینس؟ جان۔ ہُہ علمن یوٗرۍ، حضرت عباسٕنۍ علمن یوٗرۍ۔ مٲرۍ چھِ ترٛٲے ہس تَپھ ترٛٲے۔ بوٗزُن ییٚلہِ موران۔ صاحبان، مرزانہِ امام سانہِ بوے۔ ییٚمہِ ساتہٕ صدا دیُتنس حضرت عباسن، ولہٕ میانہِ بایہِ غلامن کوٚرُے جان نثار۔ یہِ حال زانہِ امہِ ساتہٕ امام حسین۔ الآن انکسر ظہری، میانہِ بایہِ، وۄنۍ پھُٹُے مےٚ کمر۔ کیٛاہ کوٚرُکھ، کیٛاہ کوٚرُکھ؟ محمد عباس، أتی روز حضرت عباس یہِ ناو کھڑا۔ یِتھ کٔنۍ درٛاو امام حسین پننِس وفادارس سۭتۍ۔ یِتھ کٔنۍ ژھانڈان، رٲوی ونان، دپان، مےٚ ہسا وُچھ ییٚمہِ ساتہٕ امام حسین درٛاو حضرت عباسس ژھانٛڈنہِ، مگر بہٕ ہسا اوسُس واریاہ دوٗرِ وُچھان، بہٕ اوسُس دوٗرِ وُچھان۔ امام حسین ہسا بیوٗٹھ أکِس جایہِ پتھر، حسین بیوٗٹھ أکِس جایہِ پتھر، رٲوی ونان، مگر مےٚ چھَنہٕ پتہ کیٛازِ بیوٗٹھ، مگر أمۍ ہسا تُل خبر کیٛاہ زٔمیٖن پٮ۪ٹھ۔ مگر یہِ ہسا، اَتھ ہسا چھُ میٖج کران، یہِ چھُ پننٮ۪ن چشمن لاگان۔ تانۍ سا وُچھ مےٚ، بہٕ ہسا ووتُس نزدیٖک۔ تٔمۍ کیٛاہ وُچھ؟ کیٛاہ دوٚپنس، بایو، کیٛاہ اوس ژھانڈان؟ شاہ۔